ژاوُس دوٗر، بہٕ چھُس سی باغ زَن بہٕ گژھٕ جنگلن، بس وَدٕ یِمنٕے جنگلن منٛز دِوان۔ بالہٕ ٲسۍ تِم نہٕ کینٛہہ، سوٗر تِم۔ چھُٹی۔ دوٚپُن، مُفتی صٲبَس دوٚپُس، کیٛازِ ژَلَکھ دوٗر؟ سُہ اوس دَپان، جامہٕ ژَٹنہٕ، نالے بہٕ ژَٹنہٕ۔ دَپان، صاحب جناب، ژٕ کَرٕہا پنٛنٮ۪ن جامَن چاک۔ جنگلن منٛز دِمہٕ ہا آلہٕ۔ کیٛازِ؟ مےٚ گوٚو یہِ دُنیا۔ زندگی گٔیم قٲد۔ دُنیا گوٚو مےٚ قٲد، قٲد، مےٚ چھِ زندگی گٔمٕژ۔ جناب زینبُن تھُمباے دود پھِران۔ یہِ گژھِ بِہتٕے نیرِ نٮ۪بر۔ مےٚ گوٚو یہِ دُنیا۔ خدایا شفیع چھی، اسیرانِ شام جناب زینب سلام علیہا۔ خدایا کرکھ نا اسہِ تہِ آیندُک جہلم کربلا نصیب۔ یِم گرو نیٖرِتھ گٔمٕتۍ زائر امام حسین دوزان۔ خدایا تِہُنٛد سفر کر بے خطر۔ تِم واتناوُکھ بمنزل مقصود۔ تِہنٛز زیارت کر قبول۔ بیمار کربلا سُنٛد شامُک سفر پھِران۔ تۄہہِ ما گژھِ تکلیف، تُلِو ژوٗرمِس اِمامس سۭتۍ نرِ لیلہٕ کرو۔ بیمار کربلا صدق کے۔ بہٕ کرٕ کورِ مالٮ۪ن آلو، یِتھ پٲٹھۍ چھُ نا کورِ مٲلۍ، یِتھ پٲٹھۍ تِمو حض جناب زینبن ماس حض یِتھ پٲٹھۍ ووٚنمُت بٲیِس اَتھ قبرِ پٮ۪ٹھ۔ آے مےٚ سجادسٕے منٛز سکیٖنہٕ۔ آے آسہِ مُصنِف تہِ لیلہٕ کران۔ حضرت سکیٖنُن پٲنۍ وانس منٛز مرُن پھِران۔ جناب زینبُن شہر پتہٕ شہرُن پھیرُن۔ آے جناب زینب سٕنٛدِ مےٚ گوم دُنیا۔ اَمیُک جزا دِنو جناب زینب۔ بیمار کربلا سٕنٛدِ۔ یلہٕ کرنہِ چھُ آمُت جناب زینبس سۭتۍ، تَلہٕ کٔرِو نا توسل حضرت زینبس سۭتۍ یلہٕ کرنس۔ مےٚ گوٚو یہِ دُنیا۔ یزیدس دِتۍ بانٛگ۔ بیمار کربلا۔ وۄنۍ گوٚو اَتہِ بانٛگرٲوۍ تٔمۍ یزیدس اخبار، چھِ مرنس تیار رسول۔ گوٚو یٔژ کال کڑان بانٛدٕ ہار، وۄنۍ چھُکھ نہٕ روٗدمُت کانٛہہ۔ ہے یزید، اَتہِ اوس گرا گژھان کوترو کوترو۔ گرا اوس گژھان بایو بایو۔ مگر آز گٔے کینٛہہ دۄہ، آز چھُنہٕ آلوٕے۔ دپان یزیدس گوٚو یہِ بوٗزِتھ اثر۔ دوٚپنَے، گٔژھِو۔ جناب زینب زیارت۔ چشمو وٕچھو أسۍ، کتھ چاہس منٛز اوس جناب زینب۔ تُہۍ کیٛاہ گٔژھِو مُژرٲوِتھ بٲنٛدۍ والُن کران چھُس نہٕ۔ یزیدن دوٚپنَے، گٔژھِو۔ دَپان ییٚلہِ بنٛد رٲچھ، بنٛد وٲے اندر، بنٛد وٕچھنہِ آیے وَنہٕ کیٛاہ طوٗفان۔ دَپان ییٚلہِ نظرا کٔرمَس زنجیرن ہٕنٛز ژھاے دِوان۔ بیٚیہِ کیٛاہ وٕچھُن؟ آے بیمار کربلا سٕنٛدِ۔ بیمارِ کربلا سجدٕ کِس حالتس منٛز سر تھوٚومُت ژوٗرِمہِ معاملس۔ مگر حمدِ خدا کران۔ یِمو بنٛد راچھو دوٚپُکھ، ؤتھِو، وۄنۍ چھُو تۄہہِ گژھُن مدیٖنہٕ۔ دَپان ییٚلہِ مدیٖنُک ناو بوٗز بنٛدو، سٲری اما ؤژھ نہٕ اَمہِ بنٛدِ وانہٕ منٛز۔ دَپان حضرت زینب ؤژھ نہٕ اَمہِ زِندانہٕ منٛز۔ تِم سٲرۍ کران زینبا، زینبا۔ سۄنہٕ دپان جوابا۔ گٲمٕتۍ بنٛد بیجا ودان سٔمِتھ یکجا۔ دپان پانہٕ جناب زینب کیٛازِ چھِ؟ دپان یِہوٚے خبر نِیَکھ یزیٖدس علیہ۔ دپان سٲری درٛاے، مگر چھنہٕ نیران جناب۔ ییٚلہِ بوٗز یہِ خبر، کیٛاہ چھَنہٕ یزدان مکار مکار اندیشن پیوان۔ یزید ظلمُک وۄستاد۔ دوٚپُکھ، درٛایہِ نا جناب زینب؟ أسۍ امام حسینٕنۍ بیٚنہِ چھِنہٕ أمِس زِندانہٕ منٛز۔ دوٚپُکھ، بہٕ وَنو یہِ کِتھ پٲٹھۍ۔ دوٚپُن، دوٚپُن، چھا نوٗرِ اظہرس۔ کیٛازِ؟ ییٚلہِ یہِ قتل گاہ وٲژ، بٲیِس چھُنہٕ اجازت، بہٕ گژھٕ شام۔ وۄنۍ اگر جناب زینبس مدیٖنہٕ چھُ گژھُن، یہِ ہیٚیہِ گۄڈٕ بٲیِس رُخصت۔ دوٚپُن، چھا نوٗرِ اظہرس بٲے سٕنٛدِس سرس امام حسین سرس۔ دوٚپُن، چھا نوٗرِ۔ امام حسین علیہ السلام۔ مگر یزیدن دوٚپُکھ، خبردار، یہِ نا جناب زینبس اتھِ دِیِو یہِ سر۔ سُہ نا وۄتھِ نہٕ۔ یہِ تھٲیزیو بادوان کِس دٔریٖچس پٮ۪ٹھ۔ یُتھ حضرت زینب مجبوٗر گژھِ تھوٚد وۄتھنَس۔ ییٚلہِ بادراشو یہِ سر تھوٚوُکھ بادوان کِس دٔریٖچس پٮ۪ٹھ، ییٚلہِ جناب زینبس نظرا پیٚیہِ، ودان یژ کٲلۍ یور یِنس بیٚنہِ لٲگۍ۔ آیہِ حجاب۔ از یژ کالہِ وُچھمُت۔ ییٚلہِ حضرت زینب السلام علیہا نظر پیٚیہِ، آ ودان، از کتہِ یاد آیہِ سۄے بیٚنہِ۔ آے، مےٚ کتہِ سا پتہ ٲس یور یِکھ بیٚنہِ۔ ییٚلہِ جناب زینبس نظر پیٚیہِ، ییٚلہِ اتھ دٔریٖچس نِش گٔیہِ، ووٚننس وارنو، بہٕ کتہِ اوٚت پِلہٕ بیٚنہِ۔ آے وۄنۍ دپان، ییٚلہِ جناب زینبن یورٕ ہلم ڈول، اورٕ کیٛاہ کوٚر امام حسینٕنۍ سرن دیُت ژھۄٹھ ترٛٲوِتھ، دپان کیٛاہ کوٚر جناب زینب؟ باے داد نور۔ ییٖتِس وَنہٕ بہٕ کَتھ۔ دَپان ییٚلہِ سَرِ حسین جناب زینب سلام تان پیٚیہِ جناب سکیٖنس۔ ہے پۄپھے، ژٕ کھناو یہِ سَر مےٚ اَتھِ۔ بہٕ تہِ وَنَے أمِس۔ اوسُس گرا ضربِ تازیانہٕ۔ بابا، کربلا پٮ۪ٹھ یوٚتام ما ووٚنمَے؟ ییٚتٮ۪ن ما چھِ کٕہٕنۍ، اَوَے سَے ہاوان، اَوَے۔ مالنیو، از دٲدۍ وَنَے کوٗر۔ اوسُس کران ضربِ تازیانہٕ۔ یِمن چھِ رس رسٕے گوشن۔ گرا زخمی۔ بابا، مےٚ چھِ پتہ، ژٕ پرٛژھکھ ضروٗر، کوٗر، ژےٚ کیٛازِ چھُے خوٗن وَسان؟ بابا، ییٚلہِ کربلا خیمن کوٚڑُکھ نا نار، بابا، ییٚلہِ کربلا کوٚڑُکھ نا خیمن نار، بہٕ آیَس ژےٚ نِش، مگر شُمرن لویِم گوشوارن سۭتۍ۔ یہِ چھُے سُے خوٗن۔ ژےٚ ٲسِتھ خبر لَچہِ مَژِ بیٚنہِ تہٕ کورِ بٲے۔ یِمن چھِ روشن تِم ما۔ بابا، ژےٚ پتہ ٲسِتھ، بیٚنہِ چھِ بٲدیانَس منٛز، کورِ چھِ بٲدیانَس منٛز، یِم ما روشن، یِمن ما گژھِ ملال اگر نہٕ بہٕ گژھٕ؟ اما باب، بہٕ کرے نہٕ کُنِچ گرٛاو، بس اکھ گرٛاو چھےٚ مےٚ۔ بس یِہوٚے اکھ گرٛاو تہٕ بس أتی کرٕ بہٕ دُعا۔ بابا، بس اکھ گرٛاو ہسا کرٕ بہٕ، باقٕے ونے نہٕ بہٕ، مےٚ کوٗتاہ لویُکھ، مےٚ کۭژاہ چپٲز لایہِ شُرٮ۪ن۔ ژےٚ ٲسٕے کٔرمٕژ حالے سیٖنَس پٮ۪ٹھ مےٚ۔ کورِ بولان روزِ پننہِ جایہِ کٲنٛسہِ، تَتھ بس اکھ دُبال تہِ دُعا۔ مالنیو، چھُکھ کتھ کران۔ یہِ ما ژےٚ ملالے؟ ژےٚ ما گوٚے میون ملال؟